مگر میانہِ دوستا، اکھ کتھا ونے، أزکِس دورس منٛز بنے یہِ تعلیٖم تہِ زبردست فیشن۔ آز چھُ ہمساے ہمساے سٕنٛدِ حسدٕ پننِس بچس تتھ سکوٗلس ترٛاوان، ییٚتہِ لچھِ بوٚد رۄپیہِ ایڈمِشن فیٖس آسہِ۔ پتہٕ پیٚیہِ تن تٔمِس زٔمیٖن تہِ کٕنُن، مگر تٔمِس گژھِ پننہِ جایہِ روزٕنۍ ٹینٹ، میون بچہٕ چھُ پران بٔڑِس سکوٗلس۔ پتہٕ پٔرۍتن تتہِ یا مہٕ پٔرۍتن۔ بہٕ ووٚتھُس راتھ شامس ٹٲٹھِس سیوٚدُے، دوٚپمس، "ٹاٹھا، مےٚ وَن تہٕ لۄکٹٮ۪ن چھا علم آسان زیادٕ کِنہٕ بڑٮ۪ن؟" ٹوٹھ ووٚتھ سیوٚدُے اورٕ، دوٚپُن، "بڑٮ۪ن ہا۔" دوٚپمس، "ٹاٹھا، تیٚلہِ دِ مےٚ ییٚمہِ سوالُک جواب۔" دوٚپنم، "وَن۔" دوٚپمس، "ٹیلیفون کٔمۍ کوٚرمُت ایجاد؟" دوٚپنم، "گرٛیم بیلن۔" دوٚپمس، "تٔمۍ سٕنٛدۍ مٲلۍ کیٛازِ کوٚر نہٕ ایجاد؟ سُے اوس تیٚلہِ بوٚڑ۔" Oi, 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 oi. مگر میانہِ دوستا، زندگی منٛز ہا گژھن تِتھۍ یار آسٕنۍ، یِم وقتس پٮ۪ٹھ یِن اکار تہٕ بکار۔ بہٕ گوس راتھ دوستس، دوٚپمس، "اَتہِ دِتہٕ رۄپیہِ 1000، مےٚ اوس ضوٚرتھ۔" دوٚپنم، "میون چھُ شرط اکھ۔" دوٚپمس، "کیٛاہ؟" دوٚپُن، "اگر بہٕ عمر صٲبس ژےٚ لٮ۪کہٕ کڑے، چوب دِمے، گُستٲخی کرے، ژٕ کرکھا مےٚ معاف؟" بہٕ ووٚتھسس یورٕ سیوٚدُے، دوٚپمس، "معاف کرن وول چھُے خۄداے، میٲنۍ کٲم گٔے تٔمِس تام واتناوٕنۍ۔" دوٚپُن، "کِتھ پٲٹھۍ؟" مےٚ تُل شراپٕچ، دیُتمس دٔرۍ یٔڈ منٛز، دوٚپمس، "یِتھ پٲٹھۍ۔" مگر میانہِ دوستا، یہِ ہوٹل چیٚکۍ تہِ چھِ بڑٕ خطرناک چیٚکۍ۔ اَکہِ لٹہِ لٔج یہِ اِنسانس، یہِ ناو چھے نہٕ پتہٕ ژلان۔ مےٚ تہِ اوس شوق، بہٕ کھٮ۪مہٕ بٔڑِس ہوٹلس منٛز بتہٕ میوٚنٛڈا۔ راتھ یُتھُے بہٕ ہوٹلس منٛز ژاوُس، مےٚ دیُت بڑِ بوٚڑُے آرڈرا۔ یُتھُے مےٚ بتا وتا مۄکلو کھٮ۪تھ، اورٕ چھُ ویٹر پکناوان بِل 2100 رۄپیہِ۔ ییٚلہِ بہٕ چندس نظر چھُس تراوان، اتہِ چھِ مےٚ 100 رۄپیہِ۔ مےٚ دوٚپ، وۄنۍ کیٛاہ کرٕ بہٕ؟ مےٚ دوٚپ، پزِ پزِ مۄکلایہِ خۄداے۔ بہٕ ووٚتھُس سیوٚدُے منیجرس، دوٚپمس، "مےٚ چھِ 100 رۄپیہِ چندس، وۄنۍ وَن تَم کِچن کپٲرۍ چھُ، بہٕ چھَلو بانہٕ۔" تٔمِس کھوٚت زبردست شرارت، تٔمۍ کوٚر پُلیٖسَس فون۔ یُتھُے بہٕ پُلیٖسَن نالَس تھپھ کٔرِتھ نیوٗنَس، مےٚ تُل یِہوٚے ۂتیُن، دیُتُم پُلسہٕ وٲلِس تہٕ تٔمۍ ژھُننَس بہٕ یَلہٕ۔ مگر میانہِ دوستا، اکھ کتھا ونے، أزکِس دورس منٛز پرُن تہِ چھُ زبردست مُشکِل۔ اگر پونٛسہٕ آسنے پککھ برونٛٹھ، میٲنۍ پٲٹھۍ آسہٕ ہا غریٖب پتھٕے روزان۔ راتھ چھُس بہٕ دِوان انگلش کلاس، ووت سر، دوٚپنم، "تلا تھوٚد وۄتھ۔" اگر ہُمِس لڑکس أسۍ ونو ہی، تہٕ واریاہن لڑکن کیٛاہ ووٚنُو؟ دوٚپمس، "ہی ہی ہی۔" سرس باسیٛا میٲنۍ جواب تل، أمِس نہ چھِنہٕ پرنٕکۍ شۄنٛڈا وۄنٛڈا کینٛہہ، تہٕ دیُتنم مشورٕ، دوٚپنم، "سُلہِ گرٕ گژھ وٕنکیٚنس، سُلے بیٚہہ ہرٮ۪ن سۭتۍ۔"